عبدالغنی شُپیانی، میٲنۍ نصیحت چھے، جمعہ ٲسۍ پران عبدالغنی شُپیانی یس نِش رحمت اللہ۔ تمہِ ساتہٕ اوس نہٕ حنفی اہل حدیث پانہٕ ؤنۍ بغاوت تہٕ سرکشی کینٛہہ۔ مگر آز کیٛاہ کوٚروٕ تۄہہِ؟ آز چھُس بہٕ کھوژان۔ یہِ یتھ 1.5 گھنٹس پرِ مشتاق احمد ویری واز، 23 سیکنڈن ہٕنٛز کٔڑِو کلپ۔ 1.5 گھنٹس پرِ بیٛاکھ مولوی واز، 29 سیکنڈن ہٕنٛز کٔڑِو کلپ۔ بہٕ چھُس کھوژان بیٚیہِ گوٚژھ نہٕ یتھ قومس یہِ موبایل کرناوُن 4 اپریل۔ تِژھ چھِ حالت۔ أکِس موقعس پٮ۪ٹھ زٲلِوٕ قرآنِ پاک، گرٕ زٲلِوٕ، ریش کوسوٕ لُکن۔ دوٚپوٕ، یہِ گوٚو جمٲعتۍ قرآن، یہِ گوٚو کینٛہہ تام قرآن، یہِ گوٚو کینٛہہ تام قرآن۔ تَمہِ دۄہ ژھُنوُن گنٛدٕ نالٮ۪ن منٛز قرآنِ پاک۔ یس لوتھ ژورن دۄہن ہٕنٛز، تٔمِس تہِ بخچِو نہٕ۔ قوم کوٚروٕ تقسیٖم خۄش اعتقاد تہٕ دوٚپوٕ، یِم گٔے بد اعتقاد۔ آز چھُ مےٚ باسان، یہِ موبایل گوٚژھ نہٕ بیٚیہِ سۄ کٲم کرُن، یۄس کٲم واریاہ برونٛہہ چھِ کٔرمٕژ تہٕ وُنہِ تہِ چھُنہٕ سُہ داغ ژلان، وُنہِ تہِ چھُنہٕ سُہ داغ ژلان۔ بنٛد کٔرِو یہِ بکواس، مہ کٔرِو یِم شارٹ کلپہٕ یِمن منٛز۔ تُہۍ چھِوا مولویَس سۭتۍ محبت کران 29 سیکنڈن ہٕنٛز کلپ کڑنہٕ سۭتۍ؟ تُہۍ چھِوا مولویَس سۭتۍ محبت کران؟ تُہۍ چھِو مولویَس ذلیل کران، کورِ لیٚکھ چھِو کڑناوان مشتاق احمد ویریَس، ماجہِ لیٚکھ چھِو کڑناوان مشتاق احمد ویریَس تہٕ بیٚیِس عٲلمَس۔ ییٚلہِ تُہۍ 29 سیکنڈن ہٕنٛز کلپ چھِو کڑان، نہ چھُس آسان ہوٚٹ کُنہِ۔ وۄنۍ کتہِ چھِ ییٚتہِ میچور مولوی یِم یوٚتھس کھسن، تِم دپہن ادٕ کوٚرُکھ، تِم کرِہن نہٕ قومس یہِ معاملہٕ کینٛہہ۔ اوترٕ بوٗز مےٚ کلپ، دوٚپہکھ، ہے، اہلِ سنت والجماعت والٮ۪ن چھُس بہٕ گُزٲرِش کران، ییٚمِس گژھِ چونٛٹھ یُن مٕرنہٕ۔ یَڑٕے نہٕ یِوان۔ یہِ کُس کرناوان؟ اہلِ حدیث لڑکہٕ، اہلِ حدیث لڑکہٕ، حنفی لڑکہٕ، جماعت اسلامی لڑکہٕ۔ تِم دپان، أسۍ چھِ دیٖنس سۄچھ کران، واللہ چھِو دیٖنس منٛز رخنہٕ تراوان۔ دیٖنس منٛز چھُو فساد تہٕ بگاڑ پٲدٕ۔ کینٛہہ لیکھوُن وفادارن منٛز پروردگار، کینٛہہ لیکھوُن وفا شعارن منٛز پروردگار۔ شوق چھُو خطبہٕ تراونُک، برابر ترٲیِو سواد گھنٹُک خطبہٕ، 1.5 گھنٹُک خطبہٕ۔ شارٹ کلپہٕ مہٕ کٔڑِو کینٛہہ۔ یتھ قومس چھُو واریاہ زیادٕ ضروٗرت پانہٕ ؤنۍ اتحاد تہٕ اتفاقُک۔ اللہ بدرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ مجلس چھِ ادھورا تہٕ نامکمل یوٚتام نہٕ رۄبہٕ سٕنٛزِ بُزرگی سۭتۍ آسہِ۔ درود و رحمت، درود و عظمت بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ کتھ آسہِ أکِس جملس أنٛدۍ أنٛدۍ۔ أسۍ کیازِ چھِ یِمن مجلسن ہُنٛد انعقاد کران؟ اتھ پٔتۍ کِنۍ کم اغراض تہٕ کم مقاصد چھِ کار فرما؟ علماہن، خطباہن، ذمہ دارن تہٕ شرکاہن۔ أسۍ سٲری چھِ اللہ تعالیٰ سٕنٛدِ دربار اجر و ثوابٕکۍ وۄمیدوار۔ گۄڈٕنیُک مقصد چھُ ییٚمہِ مجلس ہُنٛد، أسۍ گژھو اجر و ثواب سۭتۍ گژھٕنۍ مالا مال۔ زٕ لفظ چھِ آمٕتۍ متفق علیہ حدیث مبارکہن منٛز۔ من صام رمضان، أتھۍ سۭتۍ چھُ آمُت۔ ومن قام رمضان، ماہِ رمضان چھُ سایہِ فِغن سپدن وول۔ اللہ تعالیٰ تھٲیِن یتھ جماعتس ماہِ رمضانس اندر تہِ صحت و سلامتی سان۔ عام چھُ کٔشیٖرِ منٛز مزاج، ماہِ رجبُک ژٔنٛدٕر چھُ نیران، کٔشیٖرِ منٛز چھِ لاگان علماء، ائمہ دعا منٛگُن، اللہم بارک لنا فیما رجب و شعبان و بلغنا رمضان۔ آز ہیٚکِو تُہۍ جواب دِتھ، یہِ چھُنہٕ جمعہ کینٛہہ۔ مگر ییٚلہِ یہِ دعا أسۍ سلفن ہٕنٛزِ قہوٕچ پٮ۪ٹھ چھِنہٕ کھالان، یہِ چھُ تِہنٛدِس کردارس تہٕ سٲنِس کردارس منٛز اکھ کمزوری اکھ پیش کران۔ سلف چھِ ٲسمٕتۍ 6 رٮ۪تن منٛگان دُعا۔ کٔژن رٮ۪تن؟ کمہِ خٲطرٕ؟ پروردگارا، اسہِ واتنٲوزِ ماہِ رمضانس تام۔ کٔژن رٮ۪تن؟ پروردگارا، اسہِ واتنٲوزِ ماہِ رمضانس تام۔ یِم 6 رٮ۪تھ وۄنۍ بچے، شوال، ذوالقعدہ، ذوالحجہ، محرم، صفر، یِمن 6 رٮ۪تن ٲسۍ دُعا منٛگان۔ پروردگار، یۄس اسہِ عبادت کٔرٕے ماہِ رمضان المبارکس منٛز، سۄ عبادت کٔرزِ پننہِ دربارٕ قبوٗل۔ پننہِ دربار۔ وۄنۍ کوٗتاہ عظیٖم رٮ۪تھ چھُ یہِ، ییٚمہِ خٲطرٕ سلف آسن منٛگان، اسلاف آسن منٛگان 6 رٮ۪تن دُعا۔ تہٕ وعدٕ کیٛاہ چھُ؟ کھولو متفق علیہ حدیث مبارک۔ من صام رمضان ایمانا و احتسابا۔ یُس تہِ تۄہہِ منٛز ماہِ رمضان چہِ روزٕ چھُ تھاوان ایمان سان تہٕ احتساب سان، زٕ لفظ۔ ومن قام رمضان ایمانا و احتسابا، بیٚیہِ یُس تۄہہِ منٛز ماہِ رمضانس چھُ قیام کران، دۄہس چھُ آسان روزدر، راتس کیٛاہ چھُ کران؟ قیام۔ ایمان سان تہٕ احتساب سان۔ وۄنۍ پرٛژھو شارحیٖنن، ایمان کیٛاہ گوٚو، احتساب کیٛاہ گوٚو؟ ایمان گوٚو، یہِ چھُ حُکم زٲنِتھ روزٕ در پنُن ذات تھاوان، پنُن معاشرٕ دِوان پیش کٔرِتھ۔ أمِس چھُ معلوٗم، یہِ چھُ حُکمِ رب، یہِ چھُ ارکانِ اسلامو منٛز اکھ رُکنِ اسلام۔ ارکانِ اسلامو منٛز اکھ رُکنِ اسلام۔ اگر مےٚ اتھ کوٚر انکار، بہٕ چھُس نہٕ تیٚلہِ پوٗرٕ مُسلمان، بلکہِ اگر انکار کوٚرُم، تیٚلہِ چھُس نہٕ مُسلمان۔ اور میٲنۍ عبادت تہٕ میون اسلام چھُ نامُکمل، یوٚتام نہٕ بہٕ روزدر روزٕ۔ أمِس چھِ پتہ، یہِ چھُ حُکمِ رب، نمبر 1۔ و احتسابا، بیٚیہِ چھُ أمِس دوٚیِم مقصد آسان، یہِ چھُ تھاوان بنیتِ اجر و ثواب۔ امیُک مطلب گوٚو، اگر نہٕ أسۍ عبادت کرو بنیتِ اجر و ثواب، امیُک مقصد چھُ نامُکمل، امیُک مقصد چھُ نامُکمل۔ وۄنۍ کیٛاہ چھُ تیٚلہِ وننہٕ یِوان؟ ییٚمہِ روزٕ تھایہِ ایمان سان، اسلام زٲنِتھ، بیٚیہِ بنیتِ اجر و ثواب، تٔمۍ سٕے چھُ وعدٕ، غفر له ما تقدم من ذنبه۔ یِمو توٚت تام أمِس کہن رٮ۪تن چھِ آسان بتقاضے بشر سہو گٔمٕتۍ، خطا گٔمٕتۍ، لۄکٕٹۍ لۄکٕٹۍ گۄناہ گٔمٕتۍ، تِمن چھُس مغفرت کران پروردگار۔ پروردگار، یتھ جماعتس تہِ کر مغفرت۔ آمین یا رب العالمین۔ ییٚمہِ مجلس ہُنٛد تہِ چھُ گۄڈٕنیُک مقصد، أسۍ گژھو حٲصِل کرٕنۍ اجر و ثواب۔ اما چھا؟ أسۍ آیہِ آز جامع مسجد صوٗفِس منٛز، اسہِ چھا اجر و ثواب؟ اسہِ چھا توشے آخرت جمع سپدان؟ أسۍ چھا ثواب سۭتۍ مستفید و مستفیض سپدان؟ امہِ خٲطرٕ کھولو امام طبرانی سٕنٛز المعجم۔ راوی چھُ حضرت سیدنا ابو امامہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، من غدا الی المسجد، محمد رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ منٛز درٛاو، غدا چھِ ونان عربی پٲٹھۍ، صُبحن آفتاب کھسنہٕ پٮ۪ٹھ زوالِ آفتاب برونٛہہ برونٛہہ یُس وقت چھُ، اتھ چھِ ونان شرعی ٹرمینالوجی اندر غدا۔ یُس اتھ وقتس اندر پننہِ گرِ درٛاو، مسجد منٛز آو، گوٚو اتٮ۪س چھُ وقت تیٚلہِ متعین تہٕ مقرر۔ مگر محدثینو کٔرۍ باقٕے طرق جمع، محدثینو کٔرۍ باقٕے احادیث مبارک جمع۔ دوٚپُکھ، یہِ بشارت چھَنہٕ صرف اَمے وقتہٕ خٲطرٕ، یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران۔ اکھ انسان دۄہلہِ نیٖرتن، روتلہِ ییٖتن، پیشنہٕ پتہٕ ییٖتن، دِگرٕ پتہٕ ییٖتن، شامہٕ پتہٕ ییٖتن، ییٚمہِ ساتہٕ أمِس توفیق دی پروردگار، گرِ نیرنُک، مسجد منٛز دٲخل گژھنُک۔ غرض کیٛاہ چھُس؟ لا يريد إلا أن يتعلم أو يعلمه خيرا۔ یہِ چھُ گرِ نیران، 10 میٖل سفر طے کران، 20 میٖل سفر طے کران، 30 میٖل سفر طے کران۔ لا يريد، أمِس چھُنہٕ کٕہٕنۍ تہِ ارادٕ آسان، إلا، مگر ارادٕ چھُس آسان۔ اتھ چھِ ونان شرعی ٹرمینالوجی اندر نفی تہٕ اثبات کوٚر یکجا جمع محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا يريد، أمِس چھُنہٕ کٕہٕنۍ ارادٕ آسان، إلا، مگر ارادٕ چھُس آسان، أن يتعلم أو يعلمه خيرا۔ أمِس چھِ نیت آسان، أمِس چھُ انٹینشن آسان، أمِس چھُ ارادٕ آسان، بہٕ گژھٕ جامع مسجد صوفیاہس اندر، بہٕ گژھٕ ناگمِس اندر، بہٕ گژھٕ ہانگل گُنڈس اندر، بہٕ گژھٕ اسلام آباد جامع مسجد اندر، بہٕ گژھٕ قصبہٕ چہِ جامع مسجد اندر یا محلہٕ چہِ مسجد اندر۔ لا يريد إلا أن يتعلم أو يعلمه خيرا۔ أمِس چھُ ارادٕ آسان، بہٕ ہیٚچھِ خیر، بہٕ ہیٚچھناوَکھ خیر، بہٕ ہیٚچھِ خیر۔ خیر کیٛاہ چھُ؟ اَسہِ چھُ پننہِ جایہِ خیال، خیر گوٚو دولت، خیر گوٚو مال، خیر گٔے دینار، خیر گٔے درہم۔ اتھ چھُنہٕ خیر یِوان وننہٕ کینٛہہ، اتھ چھِ ونان متاع۔ کیٛاہ چھِس ونان؟ متاع۔ الدنيا كلها متاع۔ پوٗنٛجی، سرمایہِ۔ مگر خیر ووٚن نہٕ اتھ شریعتن۔ خیر کتھ ووٚنُن؟ فإن خير الحديث كتاب الله۔ خیر گوٚو قرآن مجید، خیر گوٚو سنت رسول اللہ صلی اللہ علیہ وسلم۔ وَلہٕ ژٕ یوٚتھس گوٚبرا۔ دپان، أمۍ ہسا چھُ پننہِ جایہِ ارادٕ کوٚرمُت، بہٕ ہیٚچھِ خیر، بہٕ ہیٚچھناوَکھ خیر۔ أمِس کیٛاہ دی پروردگار؟ وٕچھ حظ، یِم نٮ۪برٕ کنہِ آسن، تِم آسن پننہِ جایہِ سمجھان، أسۍ چھِ دانا۔ اَسہِ کیٛاہ درٛاو واز بوزنہٕ سۭتۍ وٕنیُک تام 40 ؤرین؟ تۄہہِ چھو پتہ کیٛاہ درٛاو؟ غورٕ سان بوٗزِو۔ مےٚ ہیوٗ طالبہِ علم آسہِ یا کانٛہہ عٲلِم آسہِ یِوان، غورٕ سان ٲسۍزیو بوزان۔ پتہٕ اگر کٲنٛسہِ آسہِ اختلاف گژھان، سُہ گژھِ واز مۄکلِتھ پتہٕ کویری کرُن۔ اگر کٲنٛسہِ باسان آسہِ کتھ ؤنۍ مولوی صٲبن کتاب و سنتس خلاف، تۄہہِ چھُ حق بنان۔ تُہۍ کٔرِوُن مولوی صٲب کھڑا، دٔپِوُس، نہ حظ، اَسہِ چھُ باسان یہِ کتھ چھَنہٕ کتاب و سنتس سۭتۍ موافقت تھاوان، اتھ کر حظ تصحیح، اتھ کیٛاہ پرواے چھُ؟ العلم ثلاث۔ گوٚبرۍ میٲنۍ تھاوان یاد، یِم لگنو تۄہہِ بکار یِم کتھ۔ حضرت علی چھُ فرماوان، علم چھِ ترٛےٚ چیٖز۔ تہٕ علم کٔژ چیٖز چھُ؟ العلم ثلاث، علم الکتاب، علم السنة، علم لا أدري۔ علم چھُ ترٛٮ۪ن چیٖزن ہُنٛد ناو۔ کٔژن چیٖزن ہُنٛد؟ علم الکتاب۔ عالم گوٚو سُہ، علم چھُ تٔمِس ییٚمِس کِتابہِ ہُنٛد علم۔ علم السنة۔ عالم گوٚو سُہ، علم چھُ تٔمِس ییٚمِس سُنت مبارکہ ہُنٛد علم۔ تہٕ علمُک ترٛیٚیِم حصہٕ چھُ علم لا أدري۔ علمُک ترٛیٚیِم حصہٕ چھُ ییٚلہِ واعظ تہٕ مبلغ وَنہِ، ییٚلہِ مسلہٕ پرٛژھنس، اگر نہٕ خبر آسٮ۪س، دَپہِ، مےٚ چھُنہٕ پتہٕے۔ أمِس چھُ ترٛیٚیِم حصہٕ علم۔ یہِ چھُنہٕ گٮ۪ل لگاوان۔ کٔشیٖرِ منٛز چھا مولویَس دِوان جواب دِنہٕ، اَتہِ چھِ مُقتدی دِوان۔ مجلس منٛز چھِ یِوان مولویَس سوال پرٛژھنہِ۔ مولوی بِچور چھُ زبان ہٮ۪وان کھولٕنۍ، اَتہِ چھُ آسان دیُتمُت مُقتدیَن جواب۔ مولویَس چھَنہٕ جواب دِنٕچ ضروٗرت پٮ۪وان۔ پتہٕ پتہ چھسا یا نہ چھسا؟ اگر نہٕ پتہ آسہِ، دپوس، ہے، پتہ چھنہٕ کینٛہہ، علماہن کُن کرو رجوع۔ مگر اگر اللہ تعالیٰ ہن ثبات قدمی کٔر عطا، سٲنۍ کتھ روٗز کتاب و سنتس سۭتۍ مطابقت تہٕ موافقت تھاوان، پھر ہم دونوں پہ حق عائد ہوتا ہے کہ ہم دونوں عمل پیرا ہو جائے انشاءاللہ۔ أسۍ سپدو کیٛاہ؟ عمل پیرا۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یار میٲنۍ، میلہِ اَسہِ کینٛہہ اجر و ثوابا؟ أسۍ کَمہِ خٲطرٕ چھِ آمٕتۍ؟ بوزنہِ۔ یِم نٮ۪برٕ کنۍ تِم ما دَپن أسۍ چھِ دانا؟ غورٕ سان بوٗزِو۔ تجزیہ نگارو چھُ تجزیہ کوٚرمُت۔ ییٚتہِ پٮ۪ٹھ کووِڈ-19 گوٚو، دینی مجالسن ہُنٛد اہتمام گوٚو کم۔ کٔشیٖرِ اندر چھِ ڈرگ ایڈکشن بڑیمٕژ 300%۔ کوٗتاہ؟ ہے، کتھ ہسا تھٲیزیو صوفہِ کیو یاد، خبر ییٚتہِ تہِ ما ٲسِو تُہۍ وٕچھان، دٔچھِنۍ کھووُر صوٗف تہِ آسہِ نہٕ تتھ ٹریکس پٮ۪ٹھ کینٛہہ، کۄکرناگس تہِ آسہِ نہٕ سۄ حالت روٗزمٕژ، ویٖرِس تہِ آسہِ نہٕ سۄ حالت روٗزمٕژ کینٛہہ۔ 300% چھُ ڈرگ ہُریومُت۔ ییٚتہِ پٮ۪ٹھ وعظ و تبلیغ گوٚو کم، دینی مجالسن ہُنٛد اہتمام گوٚو کم۔ تۄہہِ ما چھُو خیال امہِ سۭتۍ کیٛاہ چھُ میلان؟ امہِ سۭتۍ چھُ تہِ میلان، یہِ نہٕ چون لچھ تہٕ کرور دی سوسایٹی، تہِ دی 1 گنٹہٕ تہٕ 1.5 گنٹہٕ بفضل اللہ۔ ییٚتہِ ترٛےٚ نفر ٲسۍ شراب چٮ۪نہٕ وٲلۍ، ییٚتہِ پٮ۪ٹھ اجتماعاتن ہُنٛد سلسلہٕ گوٚو منقطع، تتھ بستی منٛز چھِنہٕ ترٛےٚ روٗدمٕتۍ کینٛہہ، تتہِ چھِ 30 بنیمٕتۍ۔ کٔژ بنیمٕتۍ؟ 30 بنیمٕتۍ۔ اصلاح خٲطرٕ چھُ لازم، سوسایٹی بدلاونہٕ خٲطرٕ چھُ لازم، مسلمان گژھِ آسُن شوق و ذوق تھاون وول۔ بۄدوار ٲسِن، برٛٮ۪سوار ٲسِن، جمعہ ٲسِن، بٹوار ٲسِن، آتھوار ٲسِن، ژٔنٛدٕروار ٲسِن، مسائی پروگرام ٲسِن، صباحی پروگرام ٲسِن، پارٹ ٹایم پروگرام ٲسِن، یا کُنہِ قٕسمُک ڈے پروگرام ٲسِن، نائٹ پروگرام ٲسِن، کنونشن ٲسِن، اپنے بچوں کو اس میں ضرور ایڈمٹ کیا کرو۔ پھر آپ لوگ دیکھو گے کہ سٲنۍ بچہِ ہیٚکن سانٮ۪ن چشمن ہُنٛد شہجار کِہیٖنۍ ہیٚکن نہٕ بٔنِتھ، یوٚتام نہٕ کتاب و سنتُک علم دیٖہُکھ۔ اگر نہٕ دیٖہُکھ، تیٚلہِ مارنیو کٔشیٖرِ منٛز 8 وُہرِ، 22 دۄہن تھاینس قبرِ منٛز پوشیدہ۔ کٔژن دۄہن؟ 22 دۄہ۔ ییٚلہِ پُلیٖس کرِ مداخلت، تیٚلہِ یی لاش اتھِ۔ مارن وول آسہِ ہمساے۔ یہِ دۄہ اوس نہٕ وٕچھمُت کٔشیٖرِ، مگر از پیوٚو وٕچھُن۔ کیازِ 2-3 ؤری گٔے اسلٲمی پروگرام منقطع۔ خوف مۄکلیو، بیٖم مۄکلیو، ڈر مۄکلیو، دیندٲری مۄکلے، روحانیت مۄکلے۔ شاپنگ کمپلیکس قٲیِم کرنہٕ سۭتۍ چھُنہٕ انقلاب یِوان۔ مسجدن یِژھ عظیم الشان پینلنگ کرنہٕ سۭتۍ چھُنہٕ انقلاب یِوان۔ مبارک صوٗفِس یُس عظیم الشان جامع تعمیٖر کرنس، سانہِ طرفہٕ مبارک، عوام کہِ طرفہٕ مبارک، مگر یہِ گوٚو حسی تعمیٖر، بیٛاکھ گوٚو معنوی تعمیٖر۔ حسی تعمیٖرس چھِ تیٚلہِ شوٗب ییٚلہِ معنوی تعمیٖر آسہِ۔ معنوی تعمیٖر گوٚو ییٚلہِ درسِ قرآن آسہِ، ییٚلہِ درسِ حدیث آسہِ، ییٚلہِ دینی مجلس آسہِ، ییٚلہِ کتاب و سنتُک علم آسہِ بٲگراونہٕ یِوان، پھٔہلاونہٕ یِوان۔ اجر کیٛاہ میلٮ۪س؟ اما دُکاندارن کوٚر دُکان بنٛد، اما درسگاہ وٲلۍ کوٚر وٕنکیٚنس پنُن سورُے فوکس یتھ مجلس کُن، اجر کیٛاہ میلٮ۪س؟ كان له أجر كأجر الحاج المحرم۔ بشارت بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس گرِ درٛاو، ارادٕ اوسُس، بہٕ ہیٚچھِ خیر، بہٕ ہیٚچھناوکھ خیر۔ اجر کیٛاہ دِیَس پروردگار؟ اجر بوزنہٕ برونٛٹھ بوٗزِو مسند احمدُک حدیث مبارک۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ فرماوان، كنا مع النبي صلى الله عليه وسلم في بدر۔ بدرس اندر ٲسۍ أسۍ تہِ سۭتۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان فوجُک کوٗتاہ اوس تعداد؟ 317، 313، 319۔ مسلمانن آسہٕ صرف 100 سوارِ۔ أکِس أکِس سوارِ آسہٕ ترٛےٚ ترٛےٚ مُجاہدن ہٕنٛز سوٲرۍ یِوان حصہٕ۔ ترٛٮ۪ن ترٛٮ۪ن مسلمانن ٲس اکٲے اکٲے سوٲرۍ حصہٕ یِوان۔ یتھ سوارِ سۭتۍ کائناتُک شاہ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ سوارِ أنۍ مقدرن بیٚیہِ زٕ صحابہ، أکِس ٲس کُنیت ابو لبابہ، بیٚیِس اوس ناو حضرت علی رضی اللہ تعالیٰ عنہما۔ اکھ آو مقدرن اوٚن ابو لبابہ، بیٚیہِ اوٚنُن حضرت علی رضی اللہ عنہ۔ ترٛےٚ مُسلمان ٲسۍ رفتہٕ رفتہٕ کھسان۔ اکھ اوس کھسان، بیٛاکھ اوس پیدل پکان، اکھ اوس کھسان، بیٛاکھ اوس پیدل پکان۔ چونکہ اتھ سوارِ سۭتۍ چھُ کائناتُک شاہ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال نحن نمشي عنك۔ یِمو دۄشوَے ووٚن بیک زبان سپدِتھ، اسہِ چھُنہٕ ایمان، اسہِ چھُنہٕ محبت دِوان اجازت، تُہۍ پٔکِو پیدل، أسۍ آسو سوارِ پٮ۪ٹھ سوار۔ یِم دۄشوَے چھِ بیک زبان سپدِتھ عرض کران، أسی پکو تُہنٛدِ بدل پیدل، تُہۍ پٔکِو ہمیشہِ سوارِ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ زٕ جواب ؤنۍ رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ تھاوان یاد، صوفیٖکۍ مُسلمان تھاوان یاد، اطراف و اکناف پٮ۪ٹھ یِنہٕ وٲلۍ تھاوان یاد۔ گۄڈٕنیُک جواب، قال ما أنتما بأقوى مني۔ گۄڈٕنیُک جواب اوس، تُہۍ چھِو نہٕ میانہِ کھۄتہٕ طاقتور۔ ییٚلہِ تۄہہِ چھُ پیدل پکنُک طاقت، پیدل پکنُک طاقت چھُ محمد رسول اللہ صلی اللہ علیہ۔ یہِ جواب توٚر فکرِ۔ اتھ منٛز ٲس اصوٗل، اتھ منٛز ٲس اصوٗلن ہٕنٛز پاسدٲری، اتھ منٛز ٲس صحابن یہِ ونُن کہِ پیغمبر کریم صلی اللہ علیہ وسلم چھُنہٕ عدل و انصاف نٮ۪بر نیران۔ مگر دوٚیِم جواب بوٗزِو۔ فرمووُکھ، لا أنا أغنى عن الأجر منكما۔ یہِ جواب بوٗزِو تُہۍ واریاہ، پننِس پانس تہِ تٲرزیو فکرِ۔ فرمونکھ، ولا أنا أغنى عن الأجر عنكما۔ تۄہہِ دۄن مُقابل چھُنہٕ اجرٕ نِش بے نیاز محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ ونہو بہٕ بیٚیہِ ہن۔ امیُک معنی گوٚو، تۄہہِ تہِ اجر ضروٗرت، اجر چھُ ضروٗرت محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ تُہۍ عمل کٔرِتھ زیٖنِو اجر، کیٛاہ عمل کرنہٕ نِش چھا بے نیاز؟ اجر زیننہٕ نِش چھا بے نیاز؟ اجر حٲصِل کرنہٕ نِش چھا بے نیاز محمد رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ تہِ چھِو عمل کرنہِ آمٕتۍ، عمل کرنہِ چھُ آمُت کائناتس کُن محمد رسول اللہ صلی اللہ علیہ۔ مگر کٲشرِس کیٛاہ گوٚو؟ برابر بنی اسرائیلٕچ باش، برابر بنی اسرائیلٕچ باش۔ تِمو کیٛاہ ووٚن؟ تِمن ٲس ژھٔڑٕے وۄمیدہ۔ امہِ خٲطرٕ چھِ زٕ سوٗرٕ کھولٕنۍ، زٕ سوٗرٕ، پتہٕ ونہٕ بہٕ اجر۔ اکھ چھُ کھولُن سورۃ البقرہ، بیٚیہِ چھُ کھولُن سورۃ النساء۔ سورۃ النساء منٛز چھِ 122 آنوٲرڈس آیات کرٕنۍ تلاوت۔ سورۃ النساء منٛز چھِ 122 برٛونٛہِم آیات کرٕنۍ۔ تۄہہِ چھو پتہ یِمن کیٛاہ ٲس پننہِ جایہِ خیال؟ رۄب چھُ ونان۔ دپان تِمن اوس خیال، "ليس بأمانيكم ولا أماني أهل الكتاب۔" اے یتھ اُمتس منٛز لسن والیو، بسن والیو، ؤلِو بہٕ ونو تُہۍ کیٛازِ گٔیوٕ ٹریک نِش ڈیویٹ، تُہۍ کیٛازِ گٔیوٕ کمزور تہٕ نوتوان؟ "ليس بأمانيكم ولا أماني أهل الكتاب۔" کامیٲبی چھنہٕ میلان تُہنٛدٮ۪ن ژھڑٮ۪ن آرزوہن پٮ۪ٹھ، نہ چھِ کامیٲبی میلان اہلِ کتابو تہِ تھوو ژھٔڑٕے آرزو تہٕ طمع۔ عمل کٔرٕکھ نہٕ کینٛہہ، پریکٹیکلی ہووُکھ نہٕ وفادار پنُن پان کینٛہہ۔ دوٚپُکھ، "وقالوا لن يدخل الجنة إلا من كان هودا أو نصارى۔" رۄبن ووٚنُکھ، "تلك أمانيهم قل هاتوا برهانكم إن كنتم صادقين۔" تِمو ووٚن، جنتس گژھِ دٲخل یہوٗدۍ تہٕ نصارا۔ رۄب چھُکھ دپان، یہِ چھِ خام خیٲلی، یہِ چھِ فالس تھنکنگ، یہِ چھِ وِشفل تھنکنگ، یِم چھِ صحیح آرزو، یِم چھِ ژھٔڑی طمع۔ رۄب چھُکھ فرماوان، تۄہہِ کیٛاہ دٔلیٖلہ چھوا رۄبن دِتمٕتۍ؟ اگر نہٕ تُہۍ عمل تہِ کٔرِو، تُہۍ زیٖنِو توتہِ جنت۔ اگر نہٕ تُہۍ اجر و ثواب خٲطرٕ تگدو کٔرِو، تُہۍ زیٖنِو توتہِ جنت۔ رۄب چھُکھ دپان، یہِ چھُو ژھوٚرُے آرزو، یہِ چھُو نہٕ وعدٕ کوٚرمُت پروردگارن۔ رۄبن چھُ شرط تھوٚومُت، "والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔" رۄب قسم ہٲیِتھ ونان، مےٚ چھُ نمازِ عصرُک قسم، مےٚ چھُ زمان چہِ گردش ہُنٛد قسم، سٲری انسان چھُ خسارس اندر، نۄقصانس اندر، سارنٕے انسانن چھُ تبٲہی تہٕ بربٲدی۔ اگر یژھِو بچِنۍ امہِ تبٲہی تہٕ بربٲدی نِش، تیٚلہِ جوٗڑِو ایمانس سۭتۍ رشتہٕ، بیٚیہِ اعمالِ صالحاتن سۭتۍ رشتہٕ۔ رۄب دپان، ییٚلہِ تُہۍ نظر چھِو دِوان پننِس پانس، نہ چھو ایمانٕچ لیول برابر، نہ چھو اعمالِ صالحات برابر، تۄہہِ چھُو شاید جنت زیوٗنمُت، نہ چھو نماز برابر، نہ چھو درسِ قرآن برابر، نہ چھو ذکر برابر، نہ چھو صدقہٕ برابر، نہ چھو خیرات برابر۔ وۄنۍ اگر یتھ مجلس منٛز دیُتوٕ توفیق پروردگارن، ییٚمہِ مجلس ذٔریعہٕ کیٛاہ دیٖوٕ پروردگار؟ كان له أجر كأجر الحاج المحرم۔ ییٚمہِ مجلس منٛز نٮ۪بر نیرنہٕ برونٛٹھٕے لیکھِ تُہنٛدِس نامۂ اعمالس پروردگار أکِس احرام گٔنٛڈمٕتِس حٲج صٲبنِس ثوابس برابر ثواب۔ حٲج صٲبس یُس احرام گٔنٛڈِتھ آسان، پابندی آسان، أمِس چھُنہٕ آسان تتیُک نہ گاسہٕ ژٹُن، نہ چھُس صابنہِ سۭتۍ آسان پنُن پان چھلُن، نہ چھُس آسان مُشُک ملُن، نہ چھُس آسان شِکار کرُن۔ حٲج صٲبس پابندی۔ نہ چھُ زورٕ زورٕ جسمس کشُن، أمِس گژھِ نہٕ پیوٚن جٔژ وال تہِ جسمہٕ پٮ۪ٹھ بۄن۔ اگر ہنگہٕ منگے کوشُن، خوٗن آس جسمس، جٔژ وال پیوس ؤسۍ، اکھ دم چھِس کران علماء بیان۔ دم کیٛاہ گوٚو؟ ۂٹ چُٹ دِمہوس تی حظ؟ تۄہہِ چھا پَے؟ نہ، دم گوٚو أمِس چھُ کرُن اکھ کٹھ ذبح یا اکھ ژھاوُل ذبح، تیٚلہِ کرٮ۪س یہِ غلطی معاف پروردگار۔ کتھ چھا فکرِ تران؟ اجر کیٛاہ چھُس؟ ییٖژاہ پابندی چھس۔ من حج فلم يرفث ولم يفسق رجع كيوم ولدته أمه۔ یُس یہِ حج کرن وول چھُ، پتہٕ روزِ پابندی اندر، الہٕ ہچن پٮ۪ٹھ ژُے نہٕ کٲشِر حٲج سٕنٛدِس پٲٹھۍ لڑٲے، الہٕ ہچن پٮ۪ٹھ تہٕ وانگن ہچن پٮ۪ٹھ۔ تتہِ چھِ ژُوَن ٹرٛولہٕ والٮ۪ن سۭتۍ حلوس پٮ۪ٹھ تہِ کٲشِر لڑٲے، ٹھوٗلس پٮ۪ٹھ تہِ لڑٲے، بتہٕ پھٔلِس پٮ۪ٹھ تہِ لڑٲے۔ یِم نہ ٹرٛولہٕ وٲلۍ چھِ نِوان عمرہس تہٕ حجس۔ آز اوسُے حلوٕ کم پہم، ٹھوٗل اوسُے نہٕ صُبحن بریک فاسٹس منٛز کینٛہہ۔ ییٚتہِ چھُس نہٕ یِوان سوٚت تہِ اَتھِ۔ تَتہِ چھُ لاگان ٹھوٗلس پٮ۪ٹھ تہِ، ہوٹلس منٛزٕے بیٚہوان، دَپان، ہے، حرمِ کعبہ چھُ دوٗر، مےٚ کیٛاہ، مےٚ اوس صوٗفِس ہاوُن، مےٚ اوس ناگمِس ہاوُن، مےٚ کوٚر عمرہ، مےٚ کوٚر حج۔ توفیٖقٕے چھُس نہٕ پتہٕ میلان، پتہٕ چھُ اکثر وقت گُزاران کتہِ؟ ہوٹلس اندر۔ مگر یُس اسلٲمی حج کرِ، واپس یِنٕچ چھِ تٲڑ، تیُتھ چھُ ثواب دِوان پروردگار، زن چھُ امے دۄہ ماجہِ زومُت آسان، تیُتھ چھُس کران گۄنہو نِش صاف و پاک پروردگار۔ یتھ مجلس چھُ یِہوٚے ثواب۔ مجلس اختتام گژھنہٕ برونٛٹھٕے لیکھی چٲنِس نامۂ اعمالس احرام گٔنٛڈمٕتِس حٲج صٲبنِس ثوابس برابر ثواب۔ گۄڈٕنیُک مقصد چھُ، أسۍ گژھو ثواب کہِ نیت یتھ مجلس منٛز۔ ییٚتہِ چھَنہٕ تنقیٖد کٲنٛسہِ، البتہ شرکس، بدعتن، خرافاتن چھِ أسۍ تنقیٖد کران۔ دُنیا گٔژھتن ناراض، تمہِ خٲطرٕ چھِس نہٕ أسۍ کھوژان۔ نہ کھوژو، نہ چھِ کھوٗژمٕتۍ۔ یہِ غلط آسہِ، سُہ چھُ غلط، یہِ صحیح آسہِ، تہِ چھُ صحیح، یہِ بدعت آسہِ، تتھ ونو بدعت، یہِ شرک آسہِ، تتھ ونو شرک۔ البتہ یتھ امتس چھِ راتھ تہِ اتحادٕچ ضرورت، از تہِ اتحادٕچ۔ یہِ امت چھنہٕ تقسیٖم کرٕنۍ۔ یتھ پیٖڑِس پٮ۪ٹھ چھُنہٕ امتس شیرازٕ بِکھراوُن۔ یتھ پیٖڑِس پٮ۪ٹھ کھٔسِتھ چھُنہٕ اہل سنہ والجماعتُک ٹیگ پانسٕے یوت ڈٮ۪کس مٔڑِتھ تھاوُن۔ یتھ پیٖڑِس پٮ۪ٹھ کھٔسِتھ چھُنہٕ ونُن، بہٕ یوت چھُس دیٖنُک ٹھیکہٕ در، مےٚ یوت چھُ دیٖن سمجھ۔ أکِس اکھ چھُنہٕ الزام تہٕ تنقیٖد کرنٕچ گُنجٲیش۔ ممکن چھُ بعض اوقاتن اندر ہیٚکہِ میانہِ کھۄتہٕ پتھر بِہِتھ انسان عملہِ وول تہِ ٲسِتھ، علمہِ وول تہِ ٲسِتھ، مگر گُزٲرِش چھس، کتاب و سنتٕچ کتھ ونن وول، مےٚ ہیوٗ طالب علم ٲسۍتن یا عٲلم ٲسۍتن، أمِس پزِ کتھ بوزنہٕ پتہٕ کتھ پرکھاوٕنۍ، پتہٕ پزٮ۪س نسخہٕ مطابق پنُن پان عمل پیرا کرناوُن، تیٚلہِ چھُ کامیاب تہٕ کامران۔ یہِ پزٮ۪س نہٕ ونُن کینٛہہ رٹہِ مولوی صٲبن۔ قطعاً چھُنہٕ پروردگار مولوی صٲبن رٹن وول یِتھ پٲٹھۍ، ییٚلہِ مولوی صٲب پننہِ ذمہٕ دٲری ہُنٛد حق نکھٕ۔ رٹہِ تِمن یِمن غرض آسہِ۔ نہ چھُ مےٚ صوٗفیَس نِش کانٛہہ مقصد، نہ چھُ میٲنِس جماعتس کانٛہہ مقصد، نہ چھُس بہٕ ییٚمہِ خٲطرٕ آمُت تُہۍ گٔنٛڈِو واوٕ مال، تُہۍ یِیِو جمعیت اہل حدیث جموں کشمیر کِس صفس منٛز، تُہۍ حنفی چھِو مبارک، تُہۍ تبلیغی چھِو مبارک، تُہۍ جماعت اسلامی چھِو مبارک، تُہۍ دیوبندی چھِو مبارک، مگر مِشن تہِ کُنُے، ذمہٕ دٲری تہِ کُنُے اور ٹارگیٹ تہِ کُنُے۔ سُہ گوٚو کِتابہِ ہٕنٛز گژھِ ورق گردٲنی یِنۍ کرنہٕ، ورق گردٲنی گژھِ یِنۍ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ سیرتِ مبارکٕکۍ۔ یِہوٚے چھُ سانہِ خٲطرٕ مِشن تہٕ کامیٲبی ہُنٛد راز۔ گۄڈٕنیُک مقصد چھُ، أسۍ گژھو یور یِنۍ اجر و ثواب کہِ نیت۔ دوٚیِم مقصد چھُ ییٚمہِ مجلسہِ ہُنٛد، اَسہِ سارنٕے چھُ پٔتمٮ۪ن لحظاتن تہٕ لمحاتن منٛز غلط گوٚمُت۔ کانٛہہ مانہِ یا؟ البتہ مشتاق احمد ویری چھُ اعتراف کران، میانہِ پٔتمہِ زندگی منٛز چھِ واریاہ خٲمی تہٕ واریاہ کمزوری روٗزمٕژ۔ یتھ مجلس منٛز گژھِ یُن توبہٕ کہِ نیت۔ مےٚ ہسا چھُ غلط گوٚمُت، بہٕ چھُس از توبہٕ کرنہِ آمُت۔ کیٛاہ چھُس کرنہِ آمُت؟ کُس توبہٕ؟ یُس رۄب ونان، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ یِمو عربی پوٚرمُت آسہِ تِمن توٚر فکرِ۔ تاب یتوب توبۃً۔ تاب یتوب توبۃً۔ امیُک معنی کیٛاہ گوٚو؟ پلٹ آنا، واپس آنا۔ کُکُن چھُ یُن واپس؟ کتاب و سنتس کُن، ایمانس کُن، اعمال صالحاتن کُن، قرآن مجید کٮ۪ن نصوصن کُن، فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٚتام نہٕ أسۍ واپس یِمو، یِم واپس آیہِ، تِموٕے لوٚب تار۔ تِم ٲسۍ جہنم کِس بٔٹھِس تام وٲتمٕتۍ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ ونان قرآن۔ یۄس حالت کٔشیٖرِ چھِ، اخلٲقی، شرعی، دینی، اعتقادی، اعمالی، یہِ چھِ انتہٲئی زیادٕ قابل رحم۔ نہ اعتقادٕچ خبر، نہ عباداتن ہُنٛد پاس و لحاظ، نہ اخلاق، نہ اعمال، نہ عبادات، نہ معاملات صحیح۔ سورُے بگاڑ، سٲرسٕے فساد، سورُے ڈسٹرب۔ قرض دار قرض نِوان پتہٕ مُکران، دُکاندار چیٹنگ کران، زمیٖندار چیٹنگ کران، ییٚمِس یِتھ پٲٹھۍ پِلان، سُہ انسٲنیتس نۄقصان واتناوان، ہمساین نۄقصان واتناوان، سحر تہِ عام، جادو تہِ عام، وناوٲنی تہِ عام، غیبت تہِ عام، چُغل تہِ عام، دغل دوستی تہِ عام، جعل سٲزی تہِ عام، سوٗد خوری تہِ عام، بدکٲری تہِ عام، بے شرمی تہِ عام۔ یۄس کوٗر راتھ تامتھ توتہِ نٮ۪صٕف کلس ٲس سکارف تھاوان، تٔمۍ چھُ سُہ تہِ تھوٚد تُلمُت۔ از چھُنہٕ نٮ۪صٕف کلس تہِ وۄنۍ سکارف۔ یُس جوان راتھ تامتھ اوس دپان، کم از کم چھُس بہٕ پانٛژھ وقت نٮ۪ماز پران، سُہ چھُنہٕ از ترٛےٚ وقت تہِ نٮ۪ماز۔ مسجد منٛز چھِ 10 نفر آسان، مسجد منٛز چھِ 20 نفر آسان۔ اگر سُدھارُن چھُ، تیٚلہِ چھُ واپس یُن۔ 10 ؤرین ہیٚکہِ خٲمی ٲسِتھ، 20 ؤرین ہیٚکہِ خٲمی ٲسِتھ، 40 ؤرین ہیٚکہِ خٲمی ٲسِتھ۔ تتہِ تہِ ٲس خٲمی۔ سنن ترمذی چھُ کھولٕنۍ۔ شخص گوٚو مشرب بہ اسلام یا حلقہ بگوش اسلام، یہِ تُہۍ ؤنِوس۔ شخصن اوٚن ایمان تہٕ اسلام۔ أمِس کٔر ذمہٕ دٲری عٲیِد محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، میٲنۍ کینٛہہ سٲتھی چھِ مکۃ المکرمہس منٛز۔ کتہِ؟ مکۃ المکرمہس منٛز۔ تِہنٛزِ جُدٲیی سۭتۍ چھُ غمگیٖن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم میٲنۍ سٲتھی انُکھ ژٕ خُفیہ وتہِ آزاد کٔرِتھ، واتناوُکھ کوٚت تام؟ مدینہ منورہ۔ أمۍ شخصن رٔٹ یہِ ذمہٕ دٲری۔ یہِ اوس طاقتور، بیٚیہِ اوس وتھ زانان۔ دپان چھِسن اکھ اکھ کران آزاد۔ یہِ چھِسن واتناوان مدینہ منورہ۔ اکہِ دۄہ آو میٲنِس مقدرس منٛز بلکی مسلمان، وزن دار مسلمان۔ یہِ چھِسن پکناوان، زُنہٕ پچھ چھُ۔ زوٗن چھِ تابناک۔ أسۍ چھِ پکان، یہِ مُسلمان تہٕ بہٕ۔ مےٚ گٔے آواز، "فلٲنۍ چھُکھا سا ہے؟" ناو وَنہٕ بہٕ پتہٕ۔ "فلٲنۍ چھُکھا سا ہے؟" مےٚ دوٚپمَس، "آ، بہٕ چھُس فلٲنۍ۔" اورٕ گٔے آواز، "بہٕ چھُسی جاہلیتٕچ معشوقہ۔ ژےٚ اوسُے واریاہس وقتس مےٚ سۭتۍ رشتہٕ۔ از تہِ چھے میٲنۍ روتل پراران، ولہٕ تِتھے پٲٹھۍ گُزارو پنٕنۍ لحظات و لمحات، یِتھ پٲٹھۍ دورِ جاہلیتس منٛز اوسُکھ مےٚ سۭتۍ لحظات و لمحات گُزاران۔ اہلاً و سہلاً۔" أمِس چھِنہٕ گٔمٕتۍ کٔشیٖرِ ہٕنٛدِس مُسلمان سٕنٛدۍ پٲٹھۍ 734 ؤری دیٖنس کینٛہہ۔ أمِس چھِ کٔژتام دۄہ گٔمٕتۍ ایٖمان أنمٕتِس، اسلام أنمٕتِس۔ مگر وٕچھ، ایٖمان اَنُن کیٛاہ گوٚو تہٕ اسلام زانُن۔ أمِس چھِ دِوان گۄناہَس کُن دعوت۔ یہِ چھَس وَنان، "ژےٚ چھے میٲنۍ شخصیت پراران، میون نفس پراران۔ وَلہٕ تِتھے پٲٹھۍ گُزار مےٚ سۭتۍ لحظات و لمحات، یِتھ پٲٹھۍ دورِ جاہلیتس منٛز اوسُکھ گُزاران۔" أمِس چھِ کٔژتام دۄہ گٔمٕتۍ ایٖمان أنمٕتِس، اسلام أنمٕتِس۔ یہِ ووٚتھُس واپس، یُس دیٖن مےٚ قبوٗل کوٚر، تَتہِ چھُ ہٲیِتھ، حرم اللہ الزنا۔ یہِ گۄناہ، یہِ بدکٲری چھِ حرام کٔرمٕژ ذاتِ پاکہِ حضرتِ اللہ۔ دوٚپنس، "ہے نسا، ہے مانُن ہسا چھُ، ہے بہٕ نسا ترٛاوتھ، ہے بہٕ نسا ترٛاوتھ۔" دوٚپنس، "کِتھ پٲٹھۍ؟" دوٚپنس، "اگر نہٕ میون آلو مانکھ، اگر نہٕ لبیک کرکھ، اگر نہٕ مےٚ سۭتۍ لمحات گُزارکھ، بہٕ وٕزناوکھی محلہٕ وٲلۍ، دپکھ یِہوٚے چھُ تُہنٛدٮ۪ن گرفتار شُدٕ مُسلمانن کران آزاد۔" اے عرشہِ والی، یِتھ پٲٹھۍ أمِس مظلوٗمس کٔرٕتھ رٲچھ، کرکھ نہٕ از یتھ جماعتس تہِ رٲچھ۔ یِتھ پٲٹھۍ یہِ کوٚرُتھ امہِ مُصیبت تل آزاد، کرِہن نہ یہِ سٲرٕے جماعت از ہمومو تہٕ غمومو نِش آزاد۔ أمۍ دوٚپُس، مےٚ چھُ دزُن برداش، مےٚ چھُ مرُن برداش، مےٚ چھُ ظُلُم برداش، مےٚ چھُ چوب برداش، مےٚ چھُ جسمٲنی ایذا برداش، مگر بنَے نہٕ بے وفا پروردگارس، بنَے نہٕ بے وفا محمد رسول اللہ صلی اللہ علیہ۔ ژےٚ تہٕ مےٚ تہِ چھُ رۄب وَنان، توبوا الی اللہ توبۃ نصوحا۔ نصح ینصح گوٚو خالص توبہٕ، پوٚز توبہٕ۔ مگر سۄتھ کہِ مُسلمانہ، اسہِ پوٚر توبہٕ، اسہِ کوٚر نہٕ توبہٕ زانٛہہ۔ ہاے افسوس، توبہٕ اوس نہٕ پرُن کینٛہہ، توبہٕ اوس کرُن۔ اسہِ پوٚر توبہٕ، پوٚر نا؟ توبہ کردیم، توبہ کردیم، توبہ کردیم۔ مگر عملی طور ووٚنُس، مگر صُبحس بیٚیہِ تی کردیم۔ أمۍ اوس توبہٕ کوٚرمُت توبۃً نصوحا۔ یہِ چھِ أمِس بدکارِ زنانہِ ونان، أمِس باغی خاتوٗنہِ ونان، کینٛہہ یِمے نہٕ بیٚیہِ گۄناہ کٔرِو۔ مےٚ چھُے توبہٕ کوٚرمُت، بہٕ چھُس حالٕے گوٚمُت حلقہ بگوشِ اسلام، بہٕ چھُس حالٕے گوٚمُت مشرف بہ اسلام۔ بہٕ بنَے نہٕ بے وفا رۄبس، بہٕ بنَے نہٕ بے وفا محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کٔرِس محلہٕ وٲلۍ بیدار، ہے دشمن چھُ، یِہوٚے چھُ تُہنٛدٮ۪ن گرفتار شُدٕ مُسلمانن کران آزاد۔ دپان یِم گٔے بیدار، مےٚ چھُنہٕ اکھ زٕ ترٛےٚ ژور لاران پتہٕ، مےٚ لارے امہِ محلٕکۍ، امہِ علاقٕکۍ ٲٹھ گُنڈٕ پتہٕ۔ ٲٹھ گُنڈٕ چھِ مےٚ پتہٕ لاران۔ بہٕ چھُسن یہِ مُسلمان پانس سۭتۍ پکناوان۔ مےٚ نیوٗ أکِس غارس منٛز پناہ۔ کتھ منٛز نیوٗم پناہ؟ غارس منٛز۔ یِمن لٔج نہٕ خبر یتھ غارس منٛز نیوٗ أمۍ پننِس بٲیِس سۭتۍ پناہ۔ یِم آیہِ ژھانڈان ژھانڈان، تلاش کران کران، یِم وٲتۍ غارٕ کِس دہانس تام۔ یِمن پیٚیہِ پِشابٕچ ضروٗرت، یِمو لوگ پِشاب کرُن۔ یہِ ونان پانے، اسہِ یِہن یِہنٛدن پِشابہٕ چھینٹہٕ کلس، اسہِ یِہے جسمس پِشاب چھکنہٕ، یِہُنٛد پِشاب یِہے سٲنِس جسمس، سانٮ۪ن پلون۔ مگر اللہ تعالیٰ گوٚو تیُتھ مہربان، ٲٹھوٕنی نیوٗ چشمن گاش پروردگارن۔ ٲٹھوے بنٲے نابینا ذاتِ ذوالجلال حضرت اللہ۔ أمۍ چھُ توبہٕ کوٚرمُت، مگر پوٚز توبہٕ۔ یہِ آو گۄناہ نِش باز، یہِ آو نافرمٲنی نِش باز، یہِ آو بد اخلٲقی نِش باز، یہِ آو بے حیٲیی نِش باز، یہِ آو بے شرمی نِش باز۔ یہِ بنیو پٔزۍ زیور رب العالمین سٕنٛدِ دربار۔ أمِس چھُ وۄنۍ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ رٲچھ کرن وول پروردگار۔ رب دپان، سۄتھ کہِ مسلمانہ، ژےٚ تہِ کرے رٲچھ۔ ناگمہِ کہِ مسلمانہ، ژےٚ تہِ کرے رٲچھ۔ اسلام آباد کہِ مسلمانہ، ژےٚ تہِ کرے رٲچھ۔ قصبہٕ کہِ مسلمانہ، ژےٚ تہِ کرے حفاظت۔ گامہٕ کہِ مسلمانہ، ژےٚ تہِ کرے حفاظت۔ مگر شرط چھُ، توبوا الی اللہ توبۃ نصوحا۔ پرُس رمضانس اندر تہِ ووٚدُتھ ماہِ رمضان چٮ۪ن رٲژن منٛز، ماہِ رمضان کٮ۪ن شبن منٛز، ماہِ رمضان کٮ۪ن جمعہن منٛز۔ سحرس اوسُکھ ودان، افطارس اوسُکھ ودان، مگر شوالُک ژٔنٛدٕر درٛاو، بیٚیہِ بنیوکھ سنگ دل۔ وۄنۍ آوُے بیٚیہِ ماہِ رمضان، وۄنۍ لاگٮ۪کھ مسجدن منٛز لڑٲے منٹن تہٕ سیکنڈن پٮ۪ٹھ۔ وۄنۍ یِن مولوی یتھ پیٖڑِس پٮ۪ٹھ وعظ پرنہٕ خٲطرٕ، ٲٹھن تہٕ 20 ہُنٛد قومس کرن افتراق و انتشار۔ مشتاق احمد ویری چھُ جمعیت اہل حدیث جموں کشمیر ضلع اسلام آبادُک خادم آسنہٕ کِنۍ اعلان کران، کٲنٛسہِ مولویس چھُنہٕ اجازت ٲٹھن تہٕ 20 پٮ۪ٹھ مسلمان تقسیٖم کرنُک۔ آ، بہٕ چھُسے ونان، اتھ چھُ گُنجٲیش۔ 34 پٔرۍتن کانٛہہ، 42 پٔرۍتن کانٛہہ، 36 پٔرۍتن کانٛہہ، ٲٹھ پٔرۍتن کانٛہہ، 20 پٔرۍتن کانٛہہ، دِ پرنہٕ۔ ژےٚ چھُے نہٕ اجازت ٲٹھن تہٕ 20 پٮ۪ٹھ قوم تقسیٖم کرنس دِوان، نہ قرآن مجید، نہ محمد رسول اللہ۔ ٲٹھ پٔرِتھ نیرتن کانٛہہ، 20 پٔرِتھ نیرتن کانٛہہ، ژےٚ چھُے نہٕ اجازت۔ مگر ٲٹھ پرن وٲلۍ تہٕ 20 پرن وٲلۍ ہیٚین سام۔ ییٚلہِ شوالُک ژٔنٛدٕر چھُ نیران، پتہٕ چھُکھ ژٕ کہن رٮ۪تن آسان مسجد نِش غیر حاضر۔ از چھُکھ ژٕ یِمن پنج وقت نمازن روب بیہناوان، دپان چھِکھ، 1 سیکنڈ تہٕ 2 سیکنڈ کیازِ پوٚروٕ تکبیرِ تحریمہ برونٛٹھ؟ ژےٚ چھُے شک بہٕ چھُس شاید کامیاب۔ ییٚمہِ مجلس ہٕنٛدۍ وساطت چھِسے ونان، ییٚمۍ شخصن کہن رٮ۪تن مسجدِ ہُنٛد دروازٕ ترٛوو نہٕ، پتہٕ آو مٔردیادٕمگی کرنہِ بٔہمہِ رٮ۪تہٕ ماہِ رمضانس اندر، 100 نفل پٔرۍتن دۄہس۔ أمِس ما غلط فہمی؟ بہٕ چھُس ظٲہرن زیٖنِتھ تھاوان، مےٚ چھُ فرضس 70 فرضن ہُنٛد ثواب، نفلس فرضن ہُنٛد ثواب، ژےٚ ما چھُے یہِ غلط ووٚنمُت؟ بہٕ چھُسے اعلانیہ ونان، اگر کہن رٮ۪تن غٲر حاضر اوسُکھ، کوٚٹھۍ چھُکھ تھٔکراوان، کِہیٖنۍ چھُے نہٕ اجر و ثواب۔ ژٕ چھُکھا ونان 70 فرضن ہُنٛد؟ ژےٚ نہٕ اکہِ فرضُک ثواب، ژےٚ نہٕ اکہِ نفلُک ثواب۔ تتہِ چھُ باب گنڈنہٕ آمُت، احب العمل الی اللہ ادومها وان قل۔ یہِ چھُنہٕ ہنگہٕ منگہٕ امام بخاریَن باب۔ یہِ چھا تٔمۍ اسنہٕ خٲطرٕ؟ یہِ چھا تٔمۍ ہیڈنگ ہنگہٕ منگے گنڈمٕژ؟ رۄبس چھِ سُہ عمل پسند یتھ عملہِ منٛز تسلسل آسہِ، کنٹینیوٹی آسہِ، ہمیشگی آسہِ، سُہ ٲسۍتن کمٕے۔ اگر ماہِ رمضانس 200 رکٲژ نفل پرکھ، کہن رٮ۪تن پرکھ نہٕ نمازٕے، ماہِ رمضانٕچ نماز فٲیدٕ دِیی نہٕ در دربارِ حضرت اللہ۔ غلط چھُ نسخہٕ گوٚمُت۔ نسخہٕ چھُ، واعبد ربک حتی یأتیک الیقین۔ نسخہٕ چھُ برابر ٹِل ڈیتھ چھُ روزُن۔ نماز پرن وول، روزٕ تھاون وول، زکوٰۃ ادا کرن وول، ذکر کرن وول، تلاوت کرن وول، یوٚتام جسمہٕ منٛز آسہِ شاہ کھسان تہٕ وسان، توٚتام چھُے نماز پرنُک حکم کران اسلام تہٕ محمد رسول اللہ۔ سلف گٔے چانہِ تہٕ میانہِ کردارِ ہٕنٛدِ وجہ کامیاب گٔیا۔ تتہِ چھُ کھولٕنۍ امام ذہبی سٕنٛز سیر اعلام النبلاء۔ تتہِ اوس صحابو منٛز اکھ صحابی، ناو اوسُس عمران بن حصین، سٲری پٔرِو رضی اللہ تعالیٰ۔ عمران بن حصین۔ أمِس اوس بواسیرن ہُنٛد تکلیف، کٔرِن از بیمارن شفا۔ کمیُک تکلیف اوسُس؟ بواسیرن ہُنٛد۔ میڈیکل ساینس اوس نہٕ ایڈوانس کینٛہہ۔ از چھُ وِدِن نو ٹایم یہِ آپریشن یِوان کرنہٕ۔ سارنٕے بیمارن کٔرِن شفایہِ کاملہ۔ ناظمِ تبلیغ گوٚو ناظمِ ضلع ہٮ۪تھ، آرگنائزر ہٮ۪تھ، بیٚیہِ اسلام آبادُک سابقہٕ ناظمِ تبلیغ ہٮ۪تھ، حافظ شبیر صٲب ہٮ۪تھ وٕنکیٚنس بغرضِ علاج امرتسر۔ وۄنۍ آسن تِم وتہِ پکنٕے۔ ترٛےٚ زوم چھِ تِمن سۭتۍ، اکھ واتنٲونکھ سلامتی سان۔ بیٚیہِ یُس از أمِس میٲنِس ناظمِ تبلیغس علاج یی کرنہٕ، سٲری منٛگو رۄبس، باقٕے بیمارن سان بناوُس یہِ دوا باعث شفا، کرُس شفایہِ کاملہ عطا ییٚتہِ کٮ۪ن بیمارن سان۔ ہسپتال کٮ۪ن بیمارن سان۔ آمین۔ أمِس اوس بواسیرن ہُنٛد تکلیف۔ یِہوٚے گوٚو سُہ صحابی ییٚمِس وننہٕ آو، "صل قائما"۔ نماز چھِ اصل پرٕنۍ کتھ پٮ۪ٹھ؟ کھڑا کھڑا، زنگن پٮ۪ٹھ پرٕنۍ۔ نماز کیٛاہ چھِ پرٕنۍ؟ از چھِ سہل بنیومُت۔ مسجدن منٛز چھِ تھاونہِ کُرسی۔ دۄہس کرو زمیٖندٲری، پتہٕ ونو کمرس چھنہٕ ہٮ۪کتھٕے تہٕ پرن کُرسی پٮ۪ٹھ نماز۔ دۄن ترکن کرِ گُڈٲے دۄہس۔ کٔژن ترکن؟ مگر نماز ہیٚکہِ نہٕ کھڑا پٔرِتھ۔ آو ماہِ رمضان، مولوی صٲبس تھووُکھ ؤنِتھ، الم ترا پٮ۪ٹھ پٔرۍزِ تراویح۔ کینٛہہ ہیٚکن نہٕ 30 پارٕ پٔرِتھ۔ الم ترا پٮ۪ٹھ پرن 90% مسجد وۄنۍ کیٛاہ؟ تراویح۔ از چھُ تٔمۍ سٕے مولویس باو، یُس صرف پرِ الحمد ترِ فکرِ، بیٚیہِ ترِ ولا الضالین فکرِ۔ بس تٔمۍ سٕے مولویس چھُ باو۔ یہِ توٚر نہٕ فکرے، ورتل القرآن ترتیلا۔ یہِ توٚر نہٕ فکرے۔ یہِ چھُ عمران بن حصین رضی اللہ تعالیٰ عنہ۔ أمِس چھُ بواسیرن ہُنٛد تکلیف۔ عرض کوٚرُن، مےٚ نہ حظ فرقٕے گژھان تکلیفس، بہٕ کیٛاہ حظ کرٕ؟ فرموو، "صل قائما، فإن لم تستطع فقاعدا۔" ہرگاہ نہٕ کھڑا چھُے طاقت، تیٚلہِ کیٛاہ پرکھ؟ پتھر بِہِتھ۔ اگر نہٕ پتھر بِہِتھ، تیٚلہِ کیٛاہ پرکھ؟ لرِ۔ اگر نہٕ لرِ، تیٚلہِ کیٛاہ پرکھ؟ اشارو سۭتۍ۔ أمۍ ییٚلہِ یہِ حدیث بوٗز تہٕ أمۍ کوٚر چارپایہِ زوٚد۔ اپٲری چھُ کران لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب۔ چارپایہِ کیٛاہ کوٚرُن؟ زوٚد، سوراخ۔ اپٲری کران لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب۔ مگر تیُتھ اوس عبادت گُزار۔ اتھ حالتس منٛز تہِ اوس نہٕ تہجدٕچ نماز فوت کران زانٛہہ۔ صحابو منٛز چھُ یِہوٚے یوت صحابی سُہ، ییٚمِس سحرس ٲسۍ یِوان انسٲنی شکلہِ منٛز فرشتہٕ ملائکۃ المقربین سلام کرنہٕ خٲطرٕ۔ یِم گٔیا کامیاب صرف ماہِ رمضانس نماز پرنہٕ سۭتی یوت؟ ماہِ رمضانس منٛز ژھُنٲیِو لڑٲے مسلمان۔ ماہِ رمضانس منٛز کٔرِو سیکنڈن پٮ۪ٹھ تہٕ منٹن پٮ۪ٹھ لڑٲے، کہن رٮ۪تن آسِوٕ نہٕ مسجد یادٕے۔ رۄب دپان، "ایو غلط ہا چھُ گوٚمُت، صوف کیو مسلمانو، ناگمہِ کیو مسلمانو، ویٖر کیو مسلمانو، غلط ہا چھُ گوٚمُت۔ توبوا الی اللہ توبۃ۔" اگر کامیاب چھُ گژھُن، تیٚلہِ چھُ کرُن توبہ نصوحہ، یعنی پوٚز توبہٕ۔ اتھ چھِ ترٛےٚ شرط، بلکہِ ژور شرط۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ گۄڈٕنیُک شرط گوٚو اعتراف تقصیر۔ سٲری کٔرِو، مولوی تہِ اعتراف، مقتدی تہِ اعتراف، حنفی تہِ، اہل حدیث تہِ، سٲری اعتراف، اسہِ چھُ غلط گوٚمُت۔ غلط چھا گوٚمُت؟ نمبر 1۔ نمبر 2، حقدارس حق دیُن واپس۔ کٔژ شرط گٔے؟ زٕ۔ ترٛیٚیِم شرط، مصمم ارادٕ کرُن، آیندٕ کرٕ نہٕ بہٕ یہِ گۄناہ کینٛہہ۔ ییٚلہِ یِم ترٛےٚ شرط آسنس، ژوٗرِم شرط آسٮ۪س، اگر میانہِ ذٔریعہٕ کٲنٛسہِ زیادتی چھِ گٔمٕژ، کٲنٛسہِ ہُنٛد حق چھُ ہڑپ کرنہٕ آمُت، زبٲنی یوت توبہٕ کرنہٕ سۭتۍ حقدار سُنٛد حق نکھٕ وسہِ نا؟ ییٚمِس 10,000 چھِتھ کھیٚمٕتۍ، تٔمِس دیٖزِ 10,000۔ ییٚمِس زٔمیٖن مرلہٕ چھُتھ کھیوٚمُت، تٔمِس دیٖزِ زٔمیٖن مرلہٕ۔ اگر ہنٛگہٕ منٛگہٕ کٲنٛسہِ تہمت چھَتھ لگٲومٕژ، تٔمِس مٔنٛگزِ معٲفی۔ اگر ہنٛگہٕ منٛگہٕ کانٛہہ بدنام چھُتھ کوٚرمُت، تٔمِس مٔنٛگزِ معٲفی۔ یُتھ نہٕ محشرس منٛز یِکھ، یہِ چھُس نہٕ بہٕ ونان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ نہٕ محشرس منٛز یِکھ، گردن پٮ۪ٹھ آسہِ اوٗنٹ سوار۔ محشرس منٛز گژھِ شخصا کھڑا، أمِس آسہِ گردن پٮ۪ٹھ اوٗنٹ سوار، یِہوٚے آسٮ۪س پھانٛگن، أکِس آسہِ یہِ۔ یُتھ نہٕ محشرس منٛز یِکھ، گردن پٮ۪ٹھ آسہِ ژھاوٕج سوار، یِہوٚے آسہِ پھانٛگن۔ یُتھ نہٕ محشرس منٛز یِکھ، گردن پٮ۪ٹھ آسہِ کٹھ سوار۔ امیُک مطلب گوٚو، یُتھ نہٕ لُکن ہُنٛد حق آسی۔ اگر لُکن ہُنٛد حق اوسُے، یہِ اوٗنٹ گوٚو لُکن ہُنٛد حق، یہِ کٹھ گوٚو لُکن ہُنٛد حق، یہِ وٲلۍ زِ نکھٕ۔ ییٚلہِ یُتھ توبہٕ کرکھ، تیٚلہِ چھے بشارت۔ بشارت کیٛاہ چھے؟ عسى ربكم أن يكفر عنكم سيئاتكم۔ مایوس گٔژھۍ زِ نہٕ، اگر سیئات چھِتھ کٔرمٕتۍ وُنیُک تام، از کوٚرُتھ جامع مسجد صوفِس اندر پوٚز توبہٕ۔ رۄب چھُے دپان، نامے اعمال منٛز مٹاوے 30 ؤرین ہٕنٛدۍ سیئات۔ اکھ مٹاوے سیئات، بیٚیہِ وَيُدْخِلَكُمْ جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ، بیٚیہِ کرتھ تِمن جناتن منٛز دٲخل، اکھ جنت نہٕ کینٛہہ، جنت کٔژ چھِ؟ ٲٹھ۔ جنت کٔژ چھِ؟ وَيُدْخِلَكُمْ جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ۔ تِمن جناتن منٛز کرتھ دٲخل یِمن تٔلۍ تٔلۍ آسن نہرٕ پکان۔ مارچ آو، وُنہِ تہِ چھُکھ چٮ۪وان گرم تریش، چھٲتۍ گٔژھ نہٕ خراب گژھٕنۍ۔ تتہِ چھِ تِم کۄلہٕ، نہ چھِ بٮ۪مار دٲری، نہ چھُ زُکام، نہ یی أکِس انسانس، اللہ بچٲیِن، پیچی، نہ گژھِ أکِس انسانس اوور ڈوز، نہ گژھِ أکِس انسانس زنگن کمزوری، نہ نرٮ۪ن کمزوری۔ بہٕ حض چھُس یہِ دۄہ دۄہ پھٔلۍ دوا کھٮ۪وان۔ رۄب دپان، دوا تہِ أکِس انسانس نِش دوٗر، تھکاوٹ تہِ دوٗر، کمزوری تہِ دوٗر۔ یہِ کینٛژھا یژھکھ تہِ تھایی برونٛہہ کنہِ پروردگار۔ وَلَكُمْ مَا تَشْتَهِي أَنفُسُكُمْ وَلَكُمْ فِيهَا مَا تَدَّعُونَ۔ یہِ نفس یژھِ تہِ اَنی برونٛہہ کُن جنتس منٛز پروردگار۔ یہِ کینٛژھا منٛگکھ، تمہِ خٲطرٕ آسی نہٕ تھوٚد وۄتھُن کینٛہہ۔ جنت کٮ۪ن میوہ جاتن دی حکم پروردگار، کُلٮ۪ن دی حکم پروردگار۔ میٲنِس بندس گوٚو سنگترُک شوق، دانُک شوق، کیلہِ ہُنٛد شوق، دۄدُک شوق، ماچھُک شوق، کۄلٕے اَنی برونٛہہ کُن پروردگار۔ یِمن کُلٮ۪ن جُکایہِ لنجہِ چٲنِس ٲسس تام پروردگار۔ شرط چھُ ییٚتہِ آسٮ۪تھ کوٚرمُت توبتن نصوحا۔ جنتس منٛز تہِ کری دٲخل پروردگار، سیئات تہِ مٹایی پروردگار۔ کمہِ دۄہ؟ یوم لا یخزی اللہ النبی والذین آمنوا معہ۔ مولوی یوسف صٲب گوٚمُت ترجم کرنس منٛز احتیاط برتن۔ اگر عام مولوی ترجم کرن، مےٚ ہیوٗ طالب علم ترجم کرِ، امیُک مطلب گوٚو، ییٚمہِ دۄہ نہٕ، یہِ چھُ خزیُن منٛز درٛامُت، مگر مولوی صٲبس قلم رُکیومُت، مولوی یوسف صٲبس، سٲری پٔرِو رحمت اللہ علیہ۔ مولوی یوسف صٲب گوٚو مولوی خاندانُک چشمہٕ چراغ، یُس آزاد کشمیرس منٛز دفن، ییٚمِس لقب چھُ مہاجر ملت۔ کیٛاہ چھُس لقب؟ مہاجر ملت۔ بہٕ کرٕ مختصر، وقت ہیوٚتُن اختتام گژھُن۔ اتہِ اوس شخص، وٕچھ اتحاد کیٛاہ اوس، مگر از کوٚت گوٚو؟ شخص اوس آزاد کشمیرس منٛز، ییٚلہِ حض ڈسٹربنس ٲس نہٕ کینٛہہ، ییٚلہِ نارملسی ٲس۔ 10 ؤرین، 4 ؤرین، 5 ؤرین مولوی صٲبس نِش پوٚرُن تہِ، وۄنۍ چھُس کٔشیٖرِ ترُن واپس۔ مولوی یوسف صٲبس پرژھن، مےٚ چھُ کٔشیٖرِ ترُن واپس، چٲنۍ کیٛاہ نصیحت، جمعہ کتہِ آسہٕ پران؟ مولوی یوسف صٲبس ونان یہِ شخص، یُس آزاد کشمیرس منٛز زانوئے ادب اوس تاہ کران مولوی یوسف صٲبس نِش۔ دوٚپنس، وۄنۍ چھُم واپس ترُن کٔشیٖرِ، جمعہ کتہِ پرٕ؟ دوٚپنس، تتہِ چھُے مےٚ نزدیٖک بوٚڑ اکھ عالم، تٔمِس چھُ ناو عبدالغنی شُپیانی، سٲری پٔرِو رحمت اللہ۔ سُہ چھُ یہِ زال ڈگرٕ پرناوان جمعہ۔ کتہِ پرناوان؟ زال ڈگرٕ چھُ پرناوان اکھ مولوی صٲب جمعہ، تٔمِس چھُ ناو عبدالغنی شُپیانی۔ میٲنۍ نصیحت چھے، جمعہ ٲسۍ پران عبدالغنی شُپیانیَس نِش رحمت اللہ۔ تمہِ ساتہٕ اوس نہٕ حنفی اہل حدیث پانہٕ ؤنۍ بغاوت تہٕ سرکشی کینٛہہ۔ مگر از کیٛاہ کوٚروٕ تۄہہِ؟ از چھُس بہٕ کھوژان۔ یہِ یتھ 1.5 گھنٹس پرِ مشتاق احمد ویری واز، 23 سیکنڈن ہٕنٛز کٔڑِو کلپ۔ 1.5 گھنٹس پرِ بیٛاکھ مولوی واز، 29 سیکنڈن ہٕنٛز کٔڑِو کلپ۔ بہٕ چھُس کھوژان بیٚیہِ گوٚژھ نہٕ یتھ قومس یہِ موبایل کرناوُن 4 اپریل۔ تِژھ چھِ حالت۔ أکِس موقعس پٮ۪ٹھ زٲلِوٕ قرآنِ پاک، گرٕ زٲلِوٕ، ریش کوسوٕ لُکن۔ دوٚپوٕ، یہِ گوٚو جمٲعت قرآن، یہِ گوٚو کینٛہہ تام قرآن، یہِ گوٚو کینٛہہ تام قرآن۔ تَمہِ دۄہ ژھُنوُن گنٛدٕ نالٮ۪ن منٛز قرآنِ پاک۔ یس لوتھ 4 دۄہن ہٕنٛز، تٔمِس تہِ بخچِو نہٕ۔ قوم کوٚروٕ تقسیٖم خۄش اعتقاد تہٕ دوٚپوٕ، یِم گٔے بد اعتقاد۔ از چھُ مےٚ باسان، یہِ موبایل گوٚژھ نہٕ بیٚیہِ سۄ کٲم کرُن، یۄس کٲم واریاہ برونٛہہ چھِ کٔرمٕژ تہٕ وُنہِ تہِ چھُنہٕ سُہ داغ ژلان، وُنہِ تہِ چھُنہٕ سُہ داغ ژلان۔ بنٛد کٔرِو یہِ بکواس، مہ کٔرِو یِم شارٹ کلپہٕ یِمن منٛز۔ تُہۍ چھِوا مولویَس سۭتۍ محبت کران 29 سیکنڈن ہٕنٛز کلپ کڑنہٕ سۭتۍ؟ تُہۍ چھِوا مولویَس سۭتۍ محبت کران؟ تُہۍ چھِو مولویَس ذلیل کران، کورِ لیٚکھ چھِو کڑناوان مشتاق احمد ویریَس، ماجہِ لیٚکھ چھِو کڑناوان مشتاق احمد ویریَس تہٕ بیٚیِس عٲلمَس۔ ییٚلہِ تُہۍ 29 سیکنڈن ہٕنٛز کلپ چھِو کڑان، نہ چھُس آسان ہوٚٹ کُنہِ۔ وۄنۍ کتہِ چھِ ییٚتہِ میچور مولوی یِم یوٚتھس کھسن، تِم دپن، ادٕ کوٚرُکھ تِم کرِہن نہٕ قومس یہِ معاملہٕ کینٛہہ۔ اوترٕ بوٗز مےٚ کلپ، دوٚپُکھ، ہے، اہلِ سنت والجماعت والٮ۪ن چھُس بہٕ گُزٲرِش کران، ییٚمِس گژھِ چونٛٹھ یُن مٔرنہٕ۔ یَڑٕے نہٕ یِوان۔ یہِ کُس کرناوان؟ اہلِ حدیث لڑکہٕ، اہلِ حدیث لڑکہٕ، حنفی لڑکہٕ، جماعت اسلامی لڑکہٕ۔ تِم دپان، أسۍ چھِ دیٖنس سۄچھ کران، واللہ چھِو دیٖنس منٛز رخنہٕ تراوان۔ دیٖنس منٛز چھُو فساد تہٕ بگاڑ پٲدٕ۔ کینٛہہ لیکھوٕ نہٕ وفادارن منٛز پروردگار، کینٛہہ لیکھوٕ نہٕ وفا شعارن منٛز پروردگار۔ شوق چھُو خطبہٕ تراونُک، برابر ترٲیِو سُہ اَدھ گھنٹہٕ خطبہٕ، 1.5 گھنٹہٕ خطبہٕ، شارٹ کلپہٕ مہٕ کٔڑِو کینٛہہ۔ یتھ قومس چھُو واریاہ زیادٕ ضروٗرت پانہٕ ؤنۍ اتحاد تہٕ اتفاقُک۔ توبہٕ کٔرِو، اتھ پٮ۪ٹھ تہِ کٔرِو توبہٕ۔ جنتس کٔرِو دٲخل پروردگار کمہِ دۄہ؟ یوم لا یخزی اللہ النبی والذین آمنوا معہ۔ مولوی صٲب لیکھان، ییٚمہِ دۄہ عزت دی اللہ تعالیٰ پننِس نبی صلی اللہ علیہ وسلمس، بیٚیہِ تِمن یِم تِمن سۭتۍ ٲسۍ ایماندار، تہٕ اسہِ تہِ دی عزت تمہِ دۄہ ذاتِ پاکہِ حضرت اللہ۔ عزتٕچ گۄڈنِچ نشٲنی آسہِ یہِ تہٕ أتھۍ سۭتۍ اختتام۔ نورہم یسعیٰ بین ایدیہم و بایمانہم۔ أتھۍ ٹُکرس کر بہٕ شرح۔ گۄڈنیُک عزت آسہِ یِمن توبہٕ کرن والٮ۪ن تہٕ عمل کرن والٮ۪ن دی تمہِ دۄہ گاش پروردگار، ییٚمہِ دۄہ نہٕ نہ آسہِ آفتاب، نہ آسہِ ماہتاب، نہ آسہِ بجلی تہٕ نہ آسہِ لالٹیٖن۔ مگر ایماندارن آسہِ دٔچھِنۍ تہِ گاش تہٕ برونٛٹھ تہِ۔ یہِ کمیُک گاش آسہِ؟ اعمال صالحاتن ہُنٛد، توبہ نصوحُک۔ أمۍ آسہِ سورہ بقرہ پوٚرمُت، أمۍ آسہِ سورہ آل عمران پوٚرمُت، أمۍ آسہِ 12 رٮ۪تن برابر نماز پٔرمٕژ، تتھ آسن رٲچھ کٔرمٕژ، نمازِ بنایس نوٗر پروردگار۔ سورہ بقرہس تہٕ سورہ آل عمرانس دی ژٲنٛگۍ سٕنٛز شکل ذاتِ پاکہِ حضرت اللہ۔ یہِ نوٗر آسہِ أمِس دٔچھِنۍ تہِ پکان سۭتۍ سۭتۍ، برونٛٹھ تہِ پکان سۭتۍ سۭتۍ۔ پتہٕ آسن أمِس کرٛٮ۪کہٕ ژلان نیٖرِتھ، یقولون ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر۔ ییٚلہِ یہِ نوٗر وٕچھِ یہِ با ایمان دٔچھِنۍ تہِ تہٕ برونٛٹھ تہِ، پروردگارا، یتھ جماعتس تہِ کٔرۍزِ نوٗر عطا، گاش عطا۔ گاش کمیُک آسہِ؟ مےٚ ووٚن گۄڈَے، عملہِ ہُنٛد، ایٖمانُک، قرآنِ پاکُک۔ ییٚلہِ یہِ گاش وٕچھِ دٔچھِنۍ تہٕ برونٛٹھ کِنۍ، یہِ کرِ دعا، ربنا اتمم لنا نورنا۔ زٕ ترجمہٕ۔ پروردگارا، یہِ نوٗر کٔرۍزِ مکمل، یہِ نوٗر کٔرۍزِ پوٗرٕ، پوٗرٕ۔ دوٚیِم ترجمہٕ مولوی یوسف صٲب لیکھان، یہِ نوٗر پوشنٲوزِ، یُتھ نہٕ اَڑٕ وَتے یہِ نوٗر ژھٮ۪تہٕ گژھِ۔ یوٚتام اَسہِ جنتس منٛز دٲخلہٕ دِکھ، توٚتام تھٲوزِ برونٛٹھِم نوٗر تہِ محفوٗظ، دٔچھِنۍ تہِ نوٗر محفوٗظ۔ یہِ نوٗر چھُنہٕ قیامت دۄہ یوت کینٛہہ۔ صحیح حدیث۔ یہِ نوٗر چھُنہٕ قیامت دۄہ یوت کینٛہہ، یہِ نوٗر چھُ دُنیاہَس منٛز تہِ۔ زٕ صحابی آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ موبایل ٲس نہٕ کینٛہہ، سولر لایٹ ٲس نہٕ کینٛہہ، مسجد نبویَس تہِ اوس نہٕ وُنہِ ژونٛگ کینٛہہ۔ یِمن ٲس کٲم پننِس روحٲنی مٲلِس نِش، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ زیٹھے، گفتگو زیٹھیو۔ روتل تہِ گٔے، آفتاب تہِ لوٗس، کھۄفتن تہِ پوٚرُکھ، امہِ پتہٕ چھُ گفتگو چالو۔ راتھ گٔے ژیر، یِمن چھُ نیرُن پنُن گرٕ کُن۔ زوٗن چھَنہٕ کینٛہہ، انہِ گٔٹ چھِ سٮ۪ٹھاہ، مگر اتہِ چھُنہٕ بوزنَے یِوان کپٲرۍ چھُ پکُن۔ یِم ٲسۍ بنیمٕتۍ وفادار، وفا شعار۔ أمِس اوس آسہٕ سۭتۍ أکِس صحابیَس، آسَس پٮ۪ٹھ کِنۍ کوٚر از قۄدرت ژونٛگ نمودار پروردگارن۔ از قۄدرت گوٚو ژونٛگ نمودار۔ یِم چھِ اَمے ژانٛگہِ گاشہِ پکان پننٮ۪ن پننٮ۪ن گرن کُن۔ 100 گز، 200 گز، 300 گز اوس الگ الگ پکُن، تتہِ چھُنہٕ لیکھِتھ، بہٕ چھُس سمجھاوان، مثال ونان۔ أکِس اوس دٔچھُن نیرُن، بیٚیِس اوس کھووُر نیرُن، مگر آسہٕ چھُ أکسٕے سۭتۍ، ژونٛگ چھُ أکۍ سٕنٛدسٕے آسس اندر چمکیومُت۔ وۄنۍ کیٛاہ کرن؟ ییٚمِس دٔچھُن چھُ نیرُن، اگر یہِ آسہٕ وول دٔچھُن کُن اوس نیرن وول، اپٲری گاش۔ مگر پروردگارن کوٚر وفادارن ہٕنٛدِ خٲطرٕ اتھ گاشس زٕ حصہٕ، نٮ۪صٕف ژونٛگ چھُ پکان دٔچھنہِ وٲلِس سۭتۍ، نٮ۪صٕف ژونٛگ چھُ پکان کھوورِ وٲلِس سۭتۍ۔ رۄب دپان، از تہِ کرہو انہِ گٹہِ منٛز گاش عطا، مگر ییٚلہِ از تہِ بٔنِو توبوا الی اللہ توبۃ نصوحا۔ یۄس یہِ انہِ گٔٹ چھو نظرِ یِوان، سیٲسی انہِ گٔٹ، اخلٲقی انہِ گٔٹ، سمٲجی انہِ گٔٹ، امیُک چھُو پانے ذمہٕ دار۔ أکِس اکھ مہٕ کٔرِو تنقیٖد تہٕ تنقیٖص۔ یِتھ ذمہٕ دار اہلِ حدیث، تِتھ ذمہٕ دار حنفی، یِتھ ذمہٕ دار حنفی، تِتھ ذمہٕ دار چھِ جماعت اسلامی، یِتھ جماعت اسلامی ذمہٕ دار، تِتھی ذمہٕ دار تبلیغی، یِتھ تبلیغی ذمہٕ دار، تِتھی ذمہٕ دار باقٕے دیوبندی۔ سٲری چھِو پننہِ پننہِ آیہِ تکبرن رٔٹمٕتۍ، سٲری چھِو پننہِ پننہِ آیہِ یتھ سماجس اندر گٔمٕتۍ پنُن پان دِوان بے وفا پیش کٔرِتھ۔ وفادار بٔنِو۔ رۄب فرماوان، دُنیاہُک گاش تہِ انہو واپس، آخرتٕچ سُرخ رویی تہِ کرہو عطا۔ رۄب فرماوان، انک علی کل شیء قدیر۔ یِم با ایمان دپان، رۄبا، نہ چھُ اسہِ پنُن گاش پوشناونُک طاقت، نہ چھُ اسہِ پنُن پان جنتس دٲخل کرنُک طاقت، طاقت چھُے سورُے ژےٚ اَتھِ، مگر أسۍ چھِ منگان، اسہِ تھٲیزِ یہِ گاش برابر جنتس دٲخل کرنس تام محفوظ۔ رۄبا، یتھ امتس کر گاش عطا۔ سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سٲنۍ ہم تہٕ غم کر دوٗر، ییٚمہِ گامہٕ کٮ۪ن بیمارن کر شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن کر شفا، یِم بیمار، عاشق اہنگر صاحب، بیٚیہِ چھِ گوٚبرا، مےٚ چھُنہٕ وۄتھان یہِ سورُے، ژٕے پَر پانے۔ والدہ فاروق احمد اہنگر کے لیے دعائے شفا، پروردگارا یِمن سارنٕے بیمارن کر شفائے کاملہ۔ نذیر احمد دلال عبدالغفار مانتو کے لیے دعائے مغفرت، پروردگارا قبر کرُکھ پُرنور، لحد کرُکھ پُرنور۔ عبدالرشید شیرے اور محمد شفیق پنڈت کے لیے دعائے خیر و برکت، پروردگارا دن دُگنی رات چُگنی ترقی کرُکھ عطا۔ تہٕ یتھ اِکٲیی اندر چھِ، یعنی مقٲمی جمعیت اہل حدیث صوفیس اندر یِمو گوٚبرو انتظام کوٚرمُت صرف لڑکین ہٕنٛدِ خٲطرٕ سنڈے کلاس۔ والدینن چھِ گُزٲرِش، حالات چھُ انتہٲیی دِگرگوٗ۔ کتاب و سنتس سۭتۍ جوٗڑِو پننٮ۪ن بچین ہُنٛد رشتہٕ تہٕ پننٮ۪ن بچن ہُنٛد رشتہٕ۔ یِمو وٕچھِو درسگاہ کُس چھُ چلاوان، یُس تہِ درسگاہ چلاوان آسہِ، کتاب و سنتٕچ روشنی یُس پھٔہلاوان آسہِ، یِمن درسگاہن منٛز نِیوُکھ اتھس تھپھ کٔرِتھ پننہِ بچی۔ یہِ گوٚو پوٚز، botany, zoology, chemistry, physics, mathematics وغیرہ، مگر اتھس کٔرِو تھپھ پننٮ۪ن بچین، قال اللہ سۭتۍ جوٗڑِکھ رشتہٕ، قال رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ یُتھ نہٕ صُبحن یِم چٲنِس تہٕ میٲنِس گریبانس تھپھ کرن۔ مٲلۍ بنٲوٕس بہٕ ڈاکٹر تہٕ انجینئر، مگر نہ ٲسٕم نماز پتہ، نہ ٲسٕم اخلاق پتہ، نہ ٲسٕم اعتقاد پتہ، نہ ٲسٕم عبادت پتہ، نہ ٲسٕم حیا پتہ۔ ما وٕچھِو، سُہ وقت گُزریو، ییٚلہِ وٕچھان ٲسۍ، یہِ گوٚو جمٲعت، یہِ گوٚو اہل حدیث، یہِ گوٚو حنفی۔ یِم چیٖز چھِنہٕ وٕنکیٚنس چانہِ تہٕ میانہِ خٲطرٕ کُنہِ تہِ صوٗرتس منٛز ایٚکسیپٹیبل کینٛہہ۔ کتاب و سنتس سۭتۍ کٔرِو پنُن پان جُڑنٕچ کوٗشِش، پنٕنۍ بچہِ جُڑِہوکھ۔ یِم کلاسز چھِ، اتھ منٛز کٔرِو ذمہٕ دارن سۭتۍ رٲبطہٕ، تعاوُن دِیِو یِمن۔ یِمن گوٚبرن چھو سختی، یِم دیندار گوٚبرۍ چھِو، تۄہہِ چھو پتہ أسۍ کیازِ چھِ اللہ تعالیٰ ہس نِش وٕنکیٚنس پکڑِ منٛز؟ اسہِ چھُنہٕ بعض اوقاتن اندر دیٖن کِس نعمتس تگان قدر کرٕنۍ کینٛہہ۔ یِم دیندار چھِ بنان، یِمن چھِ أسۍ بعضے دولہٕ وٕچھان، بعضے یِمن سۭتۍ اکھ ناو تہٕ بیٛاکھ ناو کران۔ نتیٖجہٕ چھِ نیران، یِم چھِ واپس گژھان پتہٕ جاہلیتس کُن۔ پتہٕ چھِ یِمن دپان واپس یِیِو، مگر یِم چھِنہٕ پتہٕ واپس یِنہٕ خٲطرٕ آسان تیار۔ اوے چھُس بہٕ اسان یِمن سۭتۍ، گِنٛدان یِمن سۭتۍ۔ یِم دیندار، یِم تہِ جوان یتھ صوٗفِس منٛز آسن، یتھ مکتبہ فکرس سۭتۍ آسن، زِٹھٮ۪ن چھُ حق بنان، دستِ شفقت تھٲیہوکھ پٮ۪ٹھ۔ 10 رۄپیہِ لگنکھ ضروٗرت، 20 رۄپیہِ دیٖہوکھ۔ 20 رۄپیہِ لگنکھ ضروٗرت، 30 رۄپیہِ دیٖہوکھ۔ کتاب چھوا ضروٗرت؟ مصحف چھوا ضروٗرت؟ بخاری چھوا انٕنۍ؟ مسلم چھوا انٕنۍ؟ ترمذی چھوا انٕنۍ؟ ڈیسک چھوا انُن؟ استادس چھوا تنخواہ دیُن؟ ساروی کھۄتہٕ زیادٕ قدر گٔژھ آسٕنۍ أمِس دیندارس، مگر بدقسمتی چھِ، ساروی کھۄتہٕ زیادٕ ستم چھِ، ساروی کھۄتہٕ زیادٕ بے وقعت چھِ، ساروی کھۄتہٕ زیادٕ بے عزتی چھِ کرنہٕ یِوان۔ یِم گٔے مولوی، یِمن درٛاوٕ نٮ۪مازو منٛزٕے، یِمن درٛاوٕ نٮ۪مازو منٛزٕے چھُ نیران، درسگاہ منٛزٕے چھُ نیران۔ بہٕ تہِ چھُس درٛامُت درسگاہ منٛزٕے۔ نٮ۪مازو سۭتی چھُ أکِس اِنسانس تکبر دوٗر گژھان، اللہ تعالیٰ سٕنٛز پہچان سپدان۔ یِمن سۭتۍ جوٗڑِو رِشتہٕ، رۄب کٔرِنو خیر و برکتس اندر جاے۔